لول ہٮ۪تھ۔ بہٕ ہسا گژھٕ لولہٕ فلٲنۍ محفلہِ منٛز، تس کرِ میون دستگیٖر عنایت، سُہ نیرِ لولٕے۔ چوٗنٛکہِ أسۍ چھِ وٕچھان وقتاً فوقتاً ہر کٲنٛسہِ بُزرگہٕ سُنٛد دۄہ چھُ یِوان مناونہٕ۔ مناوان روزو۔ کیٛاہ مُدعا مقصد چھُ اَمیُک روزان؟ یہِ چھِ سۄ وتھا اکھ کٲشِر پٲٹھۍ یۄس زن ساروی کھۄتہٕ یکجہتی، یعنی یہِ چھِ یژھان کُن، یعنی یکسٲنیت۔ مثلاً، ساروی کھۄتہٕ بوٚڑ معاملہٕ چھُ، مثلاً، ژےٚ آسٮ۪تھ بوٗزمُت یہِ، مسجدِ منٛز اژنس سا چھِ یہِ ساروی کھۄتہٕ بٔڑ بارٕ فضیلت، بٔڑ۔ پھیٚکہِ سۭتۍ پھیوٚک رلاوُن۔ مطلب، بے شک۔ یکسٲنیتٕچ کتھ۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ اتٮ۪تھ نسا چھُنہٕ بوٚڑ تہٕ لۄکُٹ۔ سۄے دٔلیٖل چھِ یہِ۔ ہُتٮ۪ن ہسا اوس سُہ ؤنِتھ، مگر تتہِ چھِنہٕ أسۍ تہِ کران۔ بہٕ دِمہٕ ژےٚ یِتھ پٲٹھۍ، اگر میون ہمسایہِ اَژِ، بہٕ کرٕ تتٮ۪تھ کوٗشِش، اگر یہِ یتھ کوٗنس آسہِ، بہٕ چھُس گژھان ہُتھ کوٗنس۔ وۄنۍ ما روٗد تتٮ۪تھ سۄ یکسٲنیت؟ مگر یوٚتَتھ ییٚلہِ یِوان چھِ، یہِ چھُ یکسانُک معاملہٕ۔ یِمو